اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں معلم نذیر احمد، UPS Tarkpora سے آج آٹھویں جماعت کے بہارستان اردو سے سبق نمبر 21، جس کا عنوان ہے راجا جمبو لوچن۔ اس سبق کا پہلا حصہ اس ویڈیو کے ذریعے آپ تک پہنچانا چاہتا ہوں۔ پیارے بچو، آپ نے بہت سے راجاؤں کے بارے میں سنا ہوگا اور پڑھا بھی ہوگا، لیکن آج ایسے راجا کا حال بیان کیا جائے گا جو بڑا فیاض اور سخی تھا۔ ٹاٹھیو گوٚبرو، دپان تۄہہِ آسیو واریاہن بادشاہن ہٕنٛز دٔلیٖل پرِمٕژ تہِ، بوزمٕژ تہِ آسنو، لیکن آج ایک ایسے راجے کا حال بیان کیا جائے گا۔ دپان آز یِیو تۄہہِ ونو أسۍ تٔمِس بادشاہ سٕنٛز دٔلیٖل جو بڑا فیاض اور سخی تھا، یُس واریاہ نیک تہٕ سخاوت کرن وول بادشاہ چھُ اوسمُت۔ اس راجا کا نام جمبو لوچن تھا۔ ٹاٹھیو گوٚبرو، أمِس سخی بادشاہس اوس ناو راجا جمبو لوچن۔ اس کا ایک بھائی بھی تھا، وہ بھی راجا تھا۔ ٹاٹھیو گوٚبرو، دپان أمِس جمبو لوچنس چھُ اکھ بوے تہِ اوسمُت، سُہ تہِ چھُ اوسمُت راجے۔ اس کا نام باہو لوچن تھا۔ تٔمِس اوس ناو باہو لوچن۔ جمبو لوچن کے راج میں رعایا خوشحال تھی۔ ٹاٹھیو گوٚبرو، دپان یُس یہِ جمبو لوچن اوس، أمۍ سٕنٛدِس اتھ حکوٗمتس منٛز، یُس أمۍ سٕنٛز سلطنت ٲس، دپان تتِکۍ لوٗکھ ٲسۍ واریاہ خۄش۔ لوگ امن و سکون سے زندگی بسر کرتے تھے۔ ٹاٹھیو گوٚبرو، دپان أمۍ سٕنٛز یُس سلطنتہِ منٛزٕکۍ لوٗکھ ٲسۍ امن تہٕ سکوٗن سان زندگی کران بسر۔ کہیں کوئی محتاج نہ تھا۔ کٕہٕنۍ اوس نہٕ تتہِ کٲنٛسہِ محتاج۔ اناج کی کمی نہ تھی۔ ٹاٹھیو گوٚبرو، دپان اتہِ اوس نہٕ فصلٕچ کانٛہہ تہِ کمی۔ دور دور سے لوگ سیاحت کی غرض سے یہاں آیا کرتے تھے۔ ٹاٹھیو گوٚبرو، دپان اور ٲسۍ یِوان لوٗکھ دوٗرِ دوٗرِ پٮ۪ٹھ سٲر کرنہِ۔ راجا کے دربار میں ہر شخص کو جانے کی اجازت تھی۔ ٹاٹھیو گوٚبرو، دپان أمِس بادشاہ سٕنٛدِس دربارس منٛز اوس پرٛٮ۪تھ کٲنٛسہِ گژھنُک اجازت۔ وہ خود بھی ہر ایک کی فریاد سننے کے لیے ہمہ وقت تیار رہتا تھا۔ ٹاٹھیو گوٚبرو، دپان پرٛٮ۪تھ ساتہٕ اوس سُہ کٲنٛسہِ تہِ انسان سٕنٛدۍ فریاد بوزنہٕ خٲطرٕ تیار آسان۔ راجا نے اعلان کر رکھا تھا کہ کوئی سرکاری اہلکار کسی کے ساتھ سختی سے پیش نہ آئے۔ ٹاٹھیو گوٚبرو، دپان أمۍ بادشاہ جمبو لوچنن اوس اعلان کوٚرمُت کہِ کٕہٕنۍ سرکٲرۍ اہلکار گژھِ نہٕ کٲنٛسہِ تہِ سۭتۍ سختی سان پیش یُن کینٛہہ۔ راجا کے اس حکم کی سبھی تعمیل کرتے تھے۔ ٹاٹھیو گوٚبرو، دپان بادشاہ سٕنٛدِس اتھ حُکمس ٲسۍ تمام مُلٲزِم کیٛاہ کران؟ تعمیٖل کران۔ ٹاٹھیو گوٚبرو، أتھۍ سۭتۍ ووت أزیُک یہِ ویٖڈیو اند۔ بِہِو خۄدایَس حوالہٕ، دِیِو اِجازت۔ اللہ حافظ۔